اور یہِ ہسا چھُ سُہ معاملہٕ یُس نہٕ عامن فکرِ چھُنہٕ تران کینٛہہ، یُس صرف گاشدارس فکرِ تران چھُ۔ فتفقد نفسك واعمل بالنية، پس کر پننِس پانس احتساب، امہِ پتہٕ کر پنٕنۍ نیت درست۔ طالب علمن چھُس عرض کران، فارغ گژھن والٮ۪ن چھُس عرض کران، پننِس پانس چھُس نصیحت کران، پننٮ۪ن ساتھین چھُس نصیحت کران، جماعتس سۭتۍ منسلکن علماہن چھُسن کیٛاہ نصیحت کران، علماء اسلافن ہٕنٛدۍ کلامہٕ سۭتۍ کہِ اسہِ پزِ ہر کٲنٛسہِ أکِسن مدِ نظر تھاوُن، کیٛاہ ٲسۍ اسلافِ امت ونان۔ امام ایوب السختیانی رحمۃ اللہ علیہ، تِم ٲسۍ علانیہ پرٛٮ۪تھ کٲنٛسہِ تٔمِس شخصسن اپزیور قرار دِوان، ییٚمِس اندر تہِ ہنتھن زِچھرِ شہرتُک مرض آسہِ۔ تِم ٲسۍ دپان، یہِ شخص ہیٚکہِ نہٕ پٔزی یور زِ ٲسِتھ کِہیٖنۍ۔ تِہُنٛد قول چھُ مشہوٗر، ما صدق عبد قط فأحب الشهرة، ییٚمِس شخصس تہِ شہرتٕچن خوٲہِش آسن، یہِ شخص ہیٚکہِ نہٕ زانٛہہ پٔزی یور ٲسِتھ کینٛہہ۔ یہِ ہیٚکہِ نہٕ زانٛہہ پٔزی یور ٲسِتھ کینٛہہ۔ امام بشر بن حارث رحمۃ اللہ علیہ، تِمو کوٚر تقواہس انکار أمِس شخصس نِش، دوٚپُکھ، یہِ ہیٚکہِ نہٕ زٕہٕنۍ متقی ٲسِتھ۔ ما اتقى الله من أحب الشهرة۔ یُس شخص شہرتس کیٛاہ آسن خوٲہِش تھاوان، یہِ ہیٚکہِ نہٕ زانٛہہ متقی ٲسِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ زانٛہہ پروردگارس کھوٗژِتھ۔ امام یحییٰ بن معاذ رحمۃ اللہ علیہ، تِمو کوٚر انکار، دوٚپُکھ، یہِ شخص ہیٚکہِ نہٕ کامیابٕے گٔژھِتھ۔ لا يفلح من شممت منه رائحة الرياسة۔ سُہ شخص ہیٚکہِ نہٕ زانٛہہ کامیاب تہِ گٔژھِتھ، ییٚمِس نِش ژٕ صرف کیٛاہ ہن زِچھرِ کِنہٕ محبتٕچن وۄیی ہوت وٕچھکھ۔ قاضی فضیل ابن عیاض رحمۃ اللہ علیہ، تِمو کیٛاہ کوٚر بیان؟ دوٚپُکھ، ما من أحد أحب الرياسة إلا حسد وبغى۔ ہر کانٛہہ سُہ شخص ییٚمۍ تہِ زِچھر پسند کوٚرن، ییٚمۍ تہِ زِچھر پانس محبوب تھوون، إلا حسد وبغى، امہِ پتہٕ چھُ لٲزمی تٔمۍ سٕنٛدِس کردارس اندر یہِ آسہِ حاسدو اندر، یہِ آسہِ ظالمو اندر۔ وتتبع عيوب الناس، اور یہِ آسہِ تِمو لُکو اندر یُس لُکن ہٕنٛدٮ۪ن عیبن پٔتۍ کِنۍ جاسوٗسی کرن وول آسہِ۔ وكره أن يذكر أحد بخير، ییٚمِس واریاہ بارِ گِران آسہِ گژھان کہِ اگر کٲنٛسہِ انسان سُنٛد خیر ذکر آسہِ کرنہٕ یِوان۔ کوٗتاہ بہتریٖن وصف کوٚر بیان صحابی رسول حضرت شداد بن اوس رضی اللہ تعالیٰ عنہ۔ أتھۍ زِچھرِ کِس محبتس انسانس نِش دوٗر کرنہٕ خٲطرٕ ہنتھ پننِس قومس کٔرٕکھ نصیحت، إن أخوف ما أخاف عليكم الرياء۔ مےٚ چھُ ساروی ہٕنٛدِ کھۄتہٕ تۄہہِ پٮ۪ٹھ خوف کمہِ چیٖزُک، یُتھ نہٕ ریاکٲری تۄہہِ اندر دٲخل گژھن۔ بیٚیہِ کُس چیٖز؟ وشهوة خفية، یُتھ نہٕ تتھ پوشیدٕ شہوتس اندر تُہۍ گرفتار گٔژھِو نتھن، یۄس پوشیدٕ شہوتن واریاہ خطرناک چھےٚ۔ ابو داؤد سجستانی رحمۃ اللہ علیہ صاحب پرٛژھنہن اتھ قولس تفسیر، یہِ شہوة خفیہ کیٛاہ چھُ؟ ما الشهوة الخفية؟ تِمو کوٚر بیان، قال حب الرياسة، یہِ ہسا گوٚو زِچھرُک محبت۔ امام ابن تیمیہ رحمۃ اللہ علیہ اتھ تفسیرس اندر سمجھاوان، دپان، اتھ ہسا آو شہوة خفیہ کیازِ وننہٕ؟ فإنها تخفى عن الناس، یہِ ہسا چھِ لُکن نِشنٕے ہوت چھنہٕ یہِ پوشیدٕ روزان کینٛہہ۔ وكثيرا ما تخفى على صاحبها، بلکہ یُس اتھ مرضس اندر مبتلا چھُ آسان، یہِ ہسا چھُ بسا اوقات تٔمِس نِش تہِ پوشیدٕ روزان۔ تمِچ چھِ امِکۍ آثار۔ امِکۍ چھِ آثار۔ کِتھ کٲٹھۍ ترِ فکرِ انسان ما چھُ اتھ مرضس اندر مبتلا گوٚمُت؟ زانٛہہ کٲلۍ یی اَسہِ موقعہٕ، أسۍ کرو تفصیٖلاً اتھ پٮ۪ٹھ انشاءاللہ کتھ، مگر تھوڑا ونو، اکھ زٕ کتھٕ ونہٕ بہٕ۔ گۄڈٕنیُک اثر ییٚمہِ سۭتۍ انسان پننِس پانس میزان ہیٚکہِ لٲگِتھ، ییٚمہِ سۭتۍ انسان پانس برونٛٹھ کنٮ۪تھ آیینہٕ کھڑا ہیٚکہِ کٔرِتھ، اما بہٕ چھُسا کران للہ کٲم، بہٕ چھُسا کران اخلاص سان کٲم، کِنہٕ بہٕ چھُس کران پننِس نفسس تسکیٖن دِنہٕ خٲطرٕ، اتھ شہوت پرستی ہٕنٛز یہِ خوٲہِشن مکمل کرنہٕ خٲطرٕ ہن۔ اتھ چھُ اثر علماء دین ونان، دپان، یہِ ہسا ترِ تمہِ ساتہٕ فکرِ ہن، ییٚلہِ انسان تیٚلی ہوت آسہِ کٲم کران، ییٚلہِ سُہ زیُٹھ آسہِ۔ اور کٲم آسہِ ژھٕنان ترٲیِتھ تمہِ ساتہٕ، ییٚمہِ ساتہٕ تٔمِس زِچھر پننِس اتھس اندر موٗجوٗد آسن۔ قابل قدر، واجب احترام ذمہ داران جمعیت تحصیل اسلام آباد، ضلع اسلام آباد و دیگر تحصیل، مکرم و محترم اساتذہ کرام، اللہ تعالیٰ سُنٛد حمد و ثنا چھُ ہنتھن کہِ ییٚمۍ رب العالمینن اَسہِ دُبارٕ یتھ مبارک موقعس پٮ۪ٹھ ہنتھن جمع گژھنُک توفیق بخشن، یُس سانہِ خٲطرٕ اکھ ساروی ہٕنٛدِ کھۄتہٕ بوٚڑ اعزاز آسان چھُ ہن۔ ییٚمہِ ادارٕ کہِ ذٔریعہٕ تربیت یافتہٕ کینٛہہ تِم نوجوان بچہِ یا نوجوان بچیہِ معاشرس اندر اکھ اہم ذمہ دٲری نباونہٕ خٲطرٕ ہن فارغ کرن، یتھ اندر ییٚمہِ موقعُک تہٕ ییٚمہِ مناسبتُک بڑٕ شدت سان اَسہِ پرٛٮ۪تھ ساتہٕ انتظار آسان چھُ۔ اللہ تعالیٰ سُنٛد حمد و ثنا چھُ ییٚمۍ رب العالمینن ذمہ دارن، اساتذہن، طلاب علمن یہِ موقعہٕ بخشن، اتھ بہترین مقصدس آبیٲری کرنُک۔ تہٕ رب العالمین سٕنٛدِ حمد و ثنا پتہٕ کرون زارٕ پار پروردگارس کہِ رب العالمین واتنٲوِن مجلس ہٕنٛدِ طرفہٕ اکھ گٔزٕرۍ بے شمار درود و سلام سٲنِس وتاہُک پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکس، یِمو اَسہِ دیٖنس اندر علم تہٕ امِچ اہمیت، دعوت تہٕ تمیُک کردار سمجھو، نہ صرف زبانہِ سۭتۍ بلکہِ عملی صورتس اندر، یۄس عملی صورت سانہِ خٲطرٕ زندگی گُزارنُک بہترین نمونہٕ قرار دِنہٕ آو۔ عزیز طلباء کرام، یُس وقت سانہِ خٲطرٕ گفتگو خٲطرٕ مقرر کرنہٕ آو، یہِ چھُنہٕ کانٛہہ وقت یُس أسۍ کُنہِ تتھ چیٖزس اندر ہٮ۪کو صرف کٔرِتھ، ییٚمیُک تۄہہِ برونٛٹھٕے ادراک آسہِ، بلکہِ اتھ ونو تۄہہِ سۭتۍ رسمن اکھ سُہ ٲخری گفتگو، یُس گفتگو امہِ کتھِ ہُنٛد تقاضہٕ کران چھُ کہِ نیرن وٲلِس کیٛاہ نصیحت کرو۔ اور ییٚلہِ نصیحت کرن وول نیران نیران نصیحت کران چھُ، یا گژھن وٲلِس گژھان گژھان نصیحت کرنہٕ یِوان چھِ، امہِ ساتہٕ چھِ یِوان سٲری چیٖز صرف نظر کرنہٕ اور سُہ معاملہٕ چھُ یِوان اُجاگر کرنٕچ کوٗشِش کرنہٕ یُس ساروی کھۄتہٕ زیادٕ خطرناک آسہِ۔ یِہوٚے چیٖز مدِ نظر تھٲوِتھ مےٚ برونٛٹھ یِم زَن میٲنۍ فاضل تہٕ مُکرم دوست تۄہہِ برونٛٹھ کُن تۄہہِ نصیحت کران ٲسۍ، تِمو ووٚن تۄہہِ تزکیہ نفس، ییٚمہِ بغٲر کامیٲبی ہٕنٛدۍ سٲری دروازٕ اِنسانَس بنٛد چھِ۔ بہٕ کرٕ سُے تزکیہ نفس تھوڑا سا برونٛٹھ پہمتھ بیان، مگر تزکیہ نفسس اندر بہٕ کرٕ اشارٕ أکِس تتھ مرضس کُنتھ، یُس مرض وٕنکیٚس واریاہ زیادٕ سنگین صورتس اندر معاشرس منٛز موجود چھُ، تِمن افرادن درمیان یِمن افرادن پننِس پانس سۭتۍ حسنِ ظن چھُ کہِ أسۍ چھِ رب العالمینن چُنمٕتۍ، أسۍ چھِ رب العالمینن انتخاب کٔرمٕتۍ، اَسہِ چھِ رب العالمینن ذمہٕ دٲری ترٛامژٕ معاشرس اندر بہتری ہُنٛد کردار ادا کرنہٕ خٲطرٕ۔ اور یہِ سُہ مرض، یُس مرض واریاہ زیادٕ سنگین چھُ، یُس مرض أکِس اِنسانس دیٖندٲری تِتھے کٲٹھۍ کھوٗر لاگان چھُ، یِتھ کٲٹھۍ کلس کھوٗر لاگنہٕ یِوان چھُ۔ سُہ مرض ییٚمہِ بغٲر أکِس اِنسانس کامیٲبی اتھ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ۔ کامیٲبی ہُنٛد کینٛہہ نتہٕ کینٛہہ حصہٕ لارٮ۪س، اگر یہِ امہِ مرضہٕ نِش آزاد گوٚو۔ سُہ مرض یُس دیٖنس اندر اسہِ ساروی کھۄتہٕ زیادٕ تتھ چیٖزس ددار واتناوان چھُ، یتھ پروردگارن اسہِ ساروی کھۄتہٕ زیادٕ تاکید کٔرنتھ رٲچھ کرنٕچ، سُہ گوٚو اخلاص، فاعبد اللہ مخلصا۔ یُس اخلاصس ززُر ژانان چھُ انتھن، کھوکھلہٕ کران چھُ انتھن، سُہ مرض یُس شرکس سۭتۍ تعلق تھاوان چھُ انتھن، شرکس سۭتۍ۔ تۄہہِ چھُ معلوم کہِ شرک یُس أکِس انسانس نِش أمۍ سٕنٛز سٲرٕے عمل برباد نِوان چھُ کٔرِتھ۔ اور یتھ مرضس پٮ۪ٹھ بہٕ تۄہہِ سۭتۍ کلام کرن وول چھُسن، یہِ چھُ سُہ مرضن یُس زن شرکس اندر تہِ اتھ حدس تام خطرناک چھُ ہنتھن کہِ اکثر لُکن نِش چھُ یہِ پوشیدٕ روزان۔ اکثر ییٚلہِ بہٕ لُکھ لفظ ونہٕ، تۄہہِ کوٚر مےٚ گۄڈٕنیتھٕے متعین أسۍ کٕمن لُکن ہٕنٛز چھِ کتھ کران، تِم یِمن پننِس پانس متعلق حسنِ ظن چھُ کُس چیٖز، کہِ أسۍ چھِ پروردگارن چُنمٕتۍ، یِتھ کٔنۍ طالب علم چُنہِ نا، استاد چُنہِ نا، ذمہٕ دار چُنہِ نا، یا ہر کانٛہہ سُہ شخص یُس تہِ اسلٲمی مقصد خٲطرٕ کانٛہہ کٲم کران چھُ ہنتھ۔ سُہ مرض ییٚمیُک تعلقن مومنیٖنن سۭتۍ چھُ، اور مومنیٖنن پٮ۪ٹھ یُس زن دجال سٕنٛدِ کھۄتہٕ تہِ زیادٕ خطرناک چھُ ہنتھ۔ دجال سٕنٛدِ کھۄتہٕ زیادٕ، کیازِ دجالس پرٛزناونس چھُ مومنس نشٲنی، دجالس پہچانس چھِ ہنتھ مومنس برونٛٹھٕے علاماتن، مگر یہِ چھُ سُہ مرضن یُس مرض اتھ حدس تام خطرناک چھُ کہِ مومنہٕ سٕنٛدِ خٲطرٕ چھُ یہِ دجال سٕنٛدِ کھۄتہٕ تہِ سنگین۔ امہِ کیو آثارو ہٕنٛدِ سببہٕ ہنتھ، امہِ کیو ہلاکت کیو سببہٕ ہنتھ، امہِ کیو بربٲدیو ہٕنٛدِ سببہٕ ہنتھ۔ اور یتھ مرضس کُن بہٕ تۄہہِ اشارٕ کران چھُسن، یہِ چھُ سُہ شرکِ خفی یُس انسانس ریا چھُ ژھٕنان، یُس انسانس ریاہس منٛز دٲخل گٔژھِتھ اخلاص ژھٕنان چھُ ختم کٔرِتھ۔ اور میون مراد چھُ امہِ مرضہٕ نِش ہنتھ، سُہ مرض چھُ ہنتھ شہرتُک مرض۔ میون مراد چھُ امہِ مرضہٕ نِش ہنتھ صدارتُک مرض۔ میون مرض چھُ مراد امہِ نِش ہنتھ۔ میون مراد سُہ چھُ انسانس اندرن زِچھرٕچ خواہش پٲدٕ گژھنُک مرض۔ اور یہِ زِچھرٕچ خواہشن، شہرتٕچ خواہشن، صدارتٕچ خواہشن، صدارتٕچ خواہش، زِچھرٕچ خواہشن، یہِ چھُ کٕمن لُکن سۭتۍ یِوان؟ ضروٗری تِمن سۭتۍ یِم پروردگارن پننہِ دیٖنچہِ کامہِ خٲطرٕ منتخب کٔرۍ۔ تَمے چھُ ساروی کھۄتہٕ زیادٕ طالب علمن، استادن، ذمہ دارن اتھ مرضس، امہِ کٮ۪ن آثارن زاننٕچ ضرورت، امہِ کٮ۪ن اسبابن زاننٕچ ضرورت، اتھ علاجس زاننٕچ ضرورت۔ اور چونکہ وقت چھُ تۄہہِ معلوم 25 منٹ، سو یہِ چھُنہٕ مُمکِن کہِ اتھ منٛز کیٛاہ ہٮ۪کو وۄنۍ اسباب تہِ زٲنِتھ، اتھ منٛز کیٛاہ ہٮ۪کو مظٲہِر تہِ امِکۍ، یعنی امِچ صوٗرتہٕ تہِ زٲنِتھ، ہاں، یا اتھ منٛز کیٛاہ ہٮ۪کو پتہٕ تِم علاجی کینٛہہ تِم سٲری چیٖز زٲنِتھ۔ مگر قاعدٕ چھُس بہٕ بار بار تۄہہِ برونٛٹھ کَنہِ کیٛاہ ہنتھ اَکوے ذِکِر کران کہِ ما لا یدرک کلہ لا یترک جلہ، ییٚمہِ کِس سٲرسٕے نہٕ اِنسان نکھ ہیٚکہِ دِتھ کِہیٖنۍ تہِ، تَمہِ کِس کم کھۄتہٕ کم حصس تُلنَس اندر گژھِ نہٕ اِنسان کوتٲہی کَرُن کینٛہہ۔ کم کھۄتہٕ کم حصہٕ۔ اَمے چھُ، یہِ تھٲیزیو خیال، یُس مےٚ یہِ مرض ذِکِر کوٚرن، اگر یہِ اِنسانس لاحق سپدیو نتھن، پتہٕ أمۍ سٕنٛدِ ذٔریعہٕ ہن کُنہِ تہِ جایہِ، یہِ کُنہِ تہِ مُقامس پٮ۪ٹھ ٲسۍتن، یہِ گژھِ زانُن، یہِ چھُ فسٲدۍ۔ یہِ چھُ فسٲدۍ۔ اگرچہِ أمِس آسن ڈیکس کوٗتاہ تہِ بورڈ لٲگِتھ، یہِ ہسا چھُ کٕمو اندر؟ ہدایتہٕ کیو داعیو اندر۔ یتھ جایہِ تہِ امہِ خواہشہِ ہُنٛد شخصن مسلط گوٚمُت آسن، اگر اتھن مسجد ہُنٛد ہیوٗ تہِ ہنتھن بہتری ہُنٛد عنوان نیٚبرٕ کنہِ لیکھِتھ آسہِ، زانُن گژھِ یہِ چھَنہٕ مسجد، یہِ آسہِ مسجد ضرار۔ فساد پٲدٕ کرن واجیٚنۍ جاے۔ تمے چھُ انسانس اندر دیٖنن اسہِ واریاہ زیادٕ تاکید کوٚرمُت، علماء دیٖنو سمجھومُت، علماء دیٖنو سمجھومُت۔ اسلاف امتو اسہِ یہِ معنی ذہنن اندر بڑٕ پختگی سان بیہنومُت۔ یُتھ نہٕ یہِ مرض دِیہِ پننِس وجوٗدس منٛز دٲخل گژھنہٕ ہنتھ۔ اور سمجھاوان کیازِ نہٕ؟ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم سُنٛدن اسہِ اتھ متعلقن خبردٲری اتھ حدس تامتھ آسن کہِ یتھ منٛز بیان آسہِ فرماونہٕ آمُت، ما ذئبان جائعان ارسلا فی غنم بأفسد لها من حرص المرء على المال والشرف لدينه۔ حدیث مبارکُک لفظ کہِ زٕ بۄچھِ ہتۍ رامہٕ ہوٗنۍ اگرن کُنہِ ریوڑس اندر تراوہوکھ، تِم کرن کم نۄقصان تمہِ کھۄتہٕ یہِ نۄقصان واتناوان چھُ أکِس انسانسن خوٲہِشن۔ کمِچن؟ اکھ مالٕچن، بیٚیہِ دیٖنہٕ کہِ ذٔریعہٕ ہنتھن عزت کہِ طلب گٲرٕچن، یُس دیٖنس پننہِ عزتُکن طلب گٲری ہُنٛد ذٔریعہٕ بنایہِ ہنتھن، یُس دیٖنہٕ کہِ ذٔریعہٕ ہنتھن منصبن ہٕنٛزن، یُس دیٖنہٕ کہِ ذٔریعہٕ ہنتھن شہرت کہِ ہنتھن خوٲہِشہِ ہُنٛد طلب گار آسہِ ہنتھن، تٔمۍ سُنٛد فساد ہسا آسہِ کمہِ کھۄتہٕ زیادٕ؟ یہِ زٕ بۄچھِ ہتۍ رامہٕ ہوٗنۍ یِن کتھ اندر تراونہٕ ہنتھن؟ أکِس ریوڑس اندر۔ اور تۄہہِ چھُ معلوٗم، ییٚلہِ رامہٕ ہوٗن کُنہِ ریوڑس اندر تراوان چھُن، سُہ چھُنہٕ أکسٕے تیٖرِس کھٮ۪وان کینٛہہ کہِ ییٚمہِ سۭتۍ تٔمِس بۄچھِ مِٹہِ ہے، بلکہِ سُہ چھُ کیٛاہ کران؟ سُہ چھُ فساد کران۔ سُہ چھُ أکِس تہِ تھپھ دِوان، بیٚیِس تہِ تھپھ دِوان، بیٚیِس تہِ تھپھ دِوان۔ غرض ییٚلہِ أسۍ وٕچھان، سُہ سورُے ریوڑ چھُ کیٛاہ گژھان اتھن؟ سُہ سورُے ریوڑ چھُ تباہ و برباد گژھان اتھن۔ اَمے سمجھو علماء دیٖنو اتھن، تاکید کوٚرُکھ اَسہِ اتھن، طالب علمن، علماہن، اسلٲمی مراکزن ہٕنٛدٮ۪ن ذمہٕ دارن، اسلٲمی دعوتہٕ کٮ۪ن ذمہٕ دارن اتھن، خیالُک خیال تھٲیزیو، ذمہٕ دٲری چھِ تُلنہِ، یُتھ نہٕ کانٛہہ شخص اتھ کلامس پننہِ جایہِ عذر دپہِ، نہ، بہٕ تُلہٕ نہٕ ذمہٕ دٲری، بلکہِ چھُ تمہِ خٲطرٕ گۄڈٕنیتھ قاعدٕ یاد تھاوُن۔ ییٚلہِ نہٕ ذمہٕ دٲرین سۭتۍ انصاف گژھان آسہِ کینٛہہ، طالب علم گژھِ برونٛٹھ کُن یُن، اُستاد گژھِ برونٛٹھ کُن یُن، داعی گژھِ برونٛٹھ کُن یُن، اکھ صلٲحیت تھاون وول اتھن، ییٚمِس اندرن یہِ پتہ چھُ بہٕ ہٮ۪کہٕ اتھ سۭتۍ انصاف کٔرِتھ، سُہ گژھِ برونٛٹھ کُن یُن، پتہٕ گژھِ ونُن، اجعلنی علی خزائن الارض انی حفیظ علیم۔ دِ ژٕ مےٚ یہِ ذمہٕ دٲری، بہٕ تُلہٕ یہِ، مگر کمہِ ساتہٕ؟ ییٚلہِ سُہ وٕچھان آسہِ پننہِ کھۄتہٕ بہتر چھُنہٕ کانٛہہ موٗجوٗد۔ اگر پننہِ کھۄتہٕ بہتر موٗجوٗد آسہِ نہ، تیٚلہِ گژھِ نہٕ خوٲہِش کرٕنۍ، تیٚلہِ گژھِ نہٕ انسان برونٛٹھ کُن پکُن، تیٚلہِ گژھِ دپُن، اعطی القوس بارحا، یہِ تیٖر دِمہون، یہِ کمان دِمہون کٔمِس، یُس اتھ بہتریٖن پٲٹھۍ چلاون وول چھُ ہنتھ۔ تمہِ کوٚر اسہِ علماء دیٖنو بیان۔ سفیان ثوری رحمۃ اللہ علیہ فرماوان، انسان چھُ کھٮ۪ن چٮ۪ن کِس معاملس اندر ہٮ۪کان اتھن، دُنیٲوی جاہ و حشمت کِس معاملس اندر چھُ ہٮ۪کان زُہد تہٕ بے نیازی اختیار کٔرِتھ، مگر قیادت تہٕ زعامت کِس معاملس منٛز ہسا چھَن بے نیازی اختیار کرٕنۍ واریاہ مُشکِل۔ اور ییٚمِس شخصس تہِ زعامت، قیادت نِنہٕ وِزِ یہِ عنصر موٗجوٗد آسن کہِ أمۍ ہیٚچ نہٕ بے نیازی برداشت کٔرِتھ کینٛہہ نتہٕ، سُہ گژھِ زانُن أمِس اندر اوس شہرتُک مرض، أمِس اندر اوسن کیٛاہ ہن؟ امہِ قیادتُک مرض۔ وۄنۍ کِتھ کٲٹھۍ تَرِ فکرِ؟ سفیان ثوری رحمۃ اللہ علیہ بیان فرماوان، ما رأیت زاہدا فی شیء اقل منہ فی ریاسہ۔ مےٚ نسا وُچھ نہٕ کانٛہہ شخص کتھ امہِ کھۄتہٕ بے نیاز، کمہِ کھۄتہٕ؟ یُس قیادت کِس معاملس منٛز بے نیازی ہایہِ ہے۔ تری الرجل یزہد فی المطعم والمشرب والمال والثیاب۔ ژٕ ہسا چھُکھ وُچھان، لُکھ وُچھیکھ ژٕ بے نیازی اختیار کران، مالہٕ نِش تہِ، کھٮ۪نہٕ نِش تہِ، چٮ۪نہٕ نِش تہِ، پۄشاکہٕ نِش تہِ۔ مگر فإن نوزع الرئاسة، مگر اگر أمِس شخصس نِش کیٛاہ چھِ ناین، اگر أمِس نِش قیادت چھِ ناے، تحامی علیہا، یہِ چھُ پننہِ امہِ قیادت کہِ ہنن حقدٲری ہُنٛد وکیٖل بنان۔ کیٛاہ چھُ وَنان؟ یعنی بٕے اوسُس حقدار اَمیُک، یہِ چھُ تَمیُک کیٛاہ بَنان؟ تحامى عليها وعادى، بلکہِ تَمہِ خٲطرٕ چھُ بیٚیِس سۭتۍ دُشمنی اختیار کران۔ پننہِ قیادت کیُک وکیل بنُن، پننہِ قیادت کہِ خٲطرٕ بیٚیِس سۭتۍ دُشمنی اختیار کرٕنۍ، یہِ چھُ اَمیُک آثار کہِ اِنسانَس منٛز چھُ کُس چیٖز؟ أمِس اوس شہرت پسندی ہُنٛد مرض لاحق۔ یوسف بن اسباط، زاہدو اندر مشہوٗر زاہد، یِم بیان فرماوان، دپان، الزهد في الرياسة أشد من الزهد في الدنيا۔ دُنیاہس اندر یُس زنتھن زہد قیادت کِس معاملس اندر اختیار کرُن، یہِ چھُ زہدو اندر ساروی ہٕنٛدۍ کھۄتہٕ خطرناک تریٖنن زہدن، مشکل تریٖن زہدن اختیار کرُن۔ ولذلك كان السلف رحمهم الله يحذرون أتباعهم وأصحابهم من ذلك۔ امے ٲسۍ اصحابِ امتن، امے ٲسۍ اسلافِ امتن پننٮ۪ن ساتھین، پننٮ۪ن پیروکارن امہِ نِش کیٛاہ کران اتھن؟ تِم ٲسۍ منع کران اتھن۔ تِم ٲسۍ منع کران اتھن۔ حضرت سفیان ثوری رحمۃ اللہ علیہ، تِم خط لیکھان أکِس مشہوٗر عابدسن، عباد بن عباد رحمۃ اللہ علیہ، تٔمِس کران نصیحت، دپان چھِس، إياك وحب الرياسة، خبردار و خبردار، یُتھ نہٕ شہرتٕچ محبت دِلس اندر پالکھ نتھن، فإن الرجل تكون الرياسة أحب إليه من الذهب والفضة۔ کیازِ انسانس اندر شہرتُک مرض، انسانس اندر زِچھرُک مرض ہسا چھُ انہٕ، سُہ چھُ سۄن تہٕ چاندِ ہٕنٛدِ کھۄتہٕ تہِ انسانس نتھن محبوبن، وهو باب غامض لا يبصره إلا البصير۔ اور یہِ ہسا چھُ سُہ معاملہٕ یُس نہٕ عامن فکرِ چھُنہٕ تران کینٛہہ، یُس صرف گاشدارس فکرِ تران چھُ انتھن۔ فتفقد نفسك واعمل بالنية۔ پس کر پننِس پانس احتساب، امہِ پتہٕ کر پنٕنۍ نیت درست انتھن۔ طالب علمن چھُس عرض کران، فارغ گژھن والٮ۪ن چھُس عرض کران، پننِس پانس چھُس نصیحت کران، پننٮ۪ن ساتھین چھُس نصیحت کران، جماعتس سۭتۍ منسلکن علماہن چھُسن کیٛاہ نصیحت کران، علماء اسلافن ہٕنٛدۍ کلامہٕ سۭتۍ کہِ اسہِ پزِ ہر کٲنٛسہِ أکِسن مدِ نظر تھاوُن، کیٛاہ ٲسۍ اسلافِ امت ونان۔ امام ایوب السخستانی رحمۃ اللہ علیہ، تِم ٲسۍ علانیہ پرٛٮ۪تھ کٲنٛسہِ تٔمِس شخصسن اپزیور قرار دِوان، ییٚمِس اندر تہِ ہنتھن زِچھرِ شہرتُک مرض آسہِ۔ تِم ٲسۍ دپان، یہِ شخص ہیٚکہِ نہٕ پٔزی یور زِ ٲسِتھ کِہیٖنۍ۔ تِہُنٛد قول چھُ مشہوٗر، ما صدق عبد قط فأحب الشهرة۔ ییٚمِس شخصس تہِ شہرتٕچن خوٲہِش آسن، یہِ شخص ہیٚکہِ نہٕ زانٛہہ پٔزی یور ٲسِتھ کینٛہہ۔ یہِ ہیٚکہِ نہٕ زانٛہہ پٔزی یور ٲسِتھ کینٛہہ۔ امام بشر بن حارث رحمۃ اللہ علیہ، تِمو کوٚر تقواہس انکار أمِس شخصس نِش، دوٚپُکھ، یہِ ہیٚکہِ نہٕ زٕہٕنۍ متقی ٲسِتھ۔ ما اتقى الله من أحب الشهرة۔ یُس شخص شہرتس کیٛاہ آسن خوٲہِش تھاوان، یہِ ہیٚکہِ نہٕ زانٛہہ متقی ٲسِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ زانٛہہ پروردگارس کھوژِتھ۔ امام یحییٰ بن معاذ رحمۃ اللہ علیہ، تِمو کوٚر انکار، دوٚپُکھ، یہِ شخص ہیٚکہِ نہٕ کامیابٕے گٔژھِتھ۔ لا يفلح من شممت منه رائحة الرياسة۔ سُہ شخص ہیٚکہِ نہٕ زانٛہہ کامیاب تہِ گٔژھِتھ، ییٚمِس نِش ژٕ صرف کیٛاہ ہن زِچھرٕکٮ۪ن محبتٕچن بۄیی ہوت وٕچھکھ۔ قاضی فضیل ابن عیاض رحمۃ اللہ علیہ، تِمو کیٛاہ کوٚر بیان؟ دوٚپُکھ، ما من أحد أحب الرياسة إلا حسد وبغى۔ ہر کانٛہہ سُہ شخص ییٚمۍ تہِ زِچھر پسند کوٚرن، ییٚمۍ تہِ زِچھر پانس محبوب تھوون، إلا حسد وبغى، امہِ پتہٕ چھُ لٲزمی تٔمۍ سٕنٛدِس کردارس اندر یہِ آسہِ حاسدو اندر، یہِ آسہِ ظالمو اندر۔ وتتبع عيوب الناس، اور یہِ آسہِ تِمو لُکو اندر یُس لُکن ہٕنٛدٮ۪ن عیبن پٔتۍ کِنۍ جاسوٗسی کرن وول آسہِ۔ وكره أن يذكر أحد بخير، ییٚمِس واریاہ بارِ گِران آسہِ گژھان کہِ اگر کٲنٛسہِ انسان سُنٛد خیر ذکر آسہِ کرنہٕ یِوان۔ کوٗتاہ بہتریٖن وصف کوٚر بیان صحابی رسول حضرت شداد بن اوس رضی اللہ تعالیٰ عنہ۔ أتھۍ زِچھرِکِس محبتس انسانس نِش دوٗر کرنہٕ خٲطرٕ ہنتھ پننِس قومس کٔرٕکھ نصیحت، إن أخوف ما أخاف عليكم الرياء۔ مےٚ چھُ ساروی ہٕنٛدِ کھۄتہٕ تۄہہِ پٮ۪ٹھ خوف کمہِ چیٖزُک، یُتھ نہٕ ریاکٲری تۄہہِ اندر داخل گژھن۔ بیٚیہِ کُس چیٖز؟ وشهوة خفية، یُتھ نہٕ تتھ پوشیدٕ شہوتس اندر تُہۍ گرفتار گٔژھِو نتھن، یۄس پوشیدٕ شہوتن واریاہ خطرناک چھےٚ۔ ابو داؤد سجستانی رحمۃ اللہ علیہ صاحب پرژھنہن اتھ قولس تفسیر، یہِ شہوت خفیہ کیٛاہ چھُ؟ ما الشهوة الخفية؟ تِمو کوٚر بیان، قال حب الرئاسة، یہِ ہسا گوٚو زِچھرُک محبت۔ امام ابن تیمیہ رحمۃ اللہ علیہ اتھ تفسیرس اندر سمجھاوان، دپان، اتھ ہسا آو شہوت خفیہ کیازِ وننہٕ؟ فإنها تخفى عن الناس، یہِ ہسا چھِ لُکن نِشنٕے یوت چھنہٕ یہِ پوشیدٕ روزان کینٛہہ۔ وكثيرا ما تخفى على صاحبها، بلکہِ یُس اتھ مرضس اندر مبتلا چھُ آسان، یہِ ہسا چھُ بسا اوقات تٔمِس نِش تہِ پوشیدٕ روزان۔ تٔمِس چھِ امِکۍ آثار۔ امِکۍ چھِ آثار۔ کِتھ کٲٹھۍ ترِ فکرِ انسان ما چھُ اتھ مرضس اندر مبتلا گوٚمُت؟ زانٛہہ کٔلۍ یی اَسہِ موقعہٕ، أسۍ کرو تفصیٖلاً اَتھ پٮ۪ٹھ انشاءاللہ کَتھ، مگر تھوڑا وَنو، اَکھ زٕ کَتھٕ وَنہٕ بہٕ۔ گۄڈٕنیُک اثر، ییٚمہِ سۭتۍ اِنسان پنٛنِس پانَس میٖزان ہیٚکہِ لٲگِتھ، ییٚمہِ سۭتۍ اِنسان پانَس برونٛٹھ کَنٮ۪تھ آیٖنہٕ کھڑا ہیٚکہِ کٔرِتھ، اما بہٕ چھُسا کران للہ کٲم، بہٕ چھُسا کران اخلاص سان کٲم، کِنہٕ بہٕ چھُس کران پنٛنِس نفسَس تسکیٖن دِنہٕ خٲطرٕ، اتھ شہوت پرستی ہٕنٛز یہِ خوٲہِشن مکمل کرنہٕ خٲطرٕ ہن۔ اتھ چھُ اثر علماء دین ونان، دپان، یہِ ہسا ترِ تمہِ ساتہٕ فکرِ ہن، ییٚلہِ انسان تیٚلی ہوت آسہِ کٲم کران، ییٚلہِ سُہ زیُٹھ آسہِ، اور کٲم آسہِ ژھٕنان ترٲیِتھ تمہِ ساتہٕ، ییٚمہِ ساتہٕ تٔمِس زِچھر پننِس اتھس اندر موٗجوٗد آسن۔ ییٚلہِ نہٕ زِچھر موٗجوٗد آسن، سُہ آسہِ نہٕ مُفیٖد مشورٕ تہِ دِوان، سُہ آسہِ نہٕ مشورٕ دِنس اندر تہِ برونٛٹھ کُن پکان، بلکہِ سُہ آسہِ بخیٖل، سُہ آسہِ نہٕ راے پیش کران کینٛہہ، یُس امہِ ساتہٕ ذِمہٕ دار آسن، حتیٰ کہِ اگر أمۍ سُنٛد رایہِ ہُنٛد ضروٗرت تہِ آسن، اگر أمۍ سٕنٛدِس رایہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ کامیٲبی تہٕ ناکٲمی ہُنٛد دارومدار آسن، بلکہِ یُس راے دِنس اندر بسا اوقات آسن، امہِ موٗجوٗب تہِ راے پتھ رٹان کہِ دِ أمِس گۄڈٕنیتھ ناکام گژھنہٕ، تاکہِ فکرِ ترِ امہِ پتہٕ، یہِ نسا اوس نہٕ اہل امیُک کینٛہہ، پتہٕ یِمہٕ بہٕ برونٛٹھ کُن، پتہٕ ہاوٕ بہٕ، وٕچھِو، بہٕ اوسُس امیُک اہل کِہیٖنۍ نہٕ، مےٚ بغٲر اوسا امیُک کانٛہہ اہل؟ اگر یہِ معاملہٕ آسہِ نتھن کہِ یہِ آسہِ صرف کتھ چیٖزس پرٛاران، یہِ آسہِ پننِس زِچھرٕکِس کردارس اندر اسلٲمی بہتری پیش کرنہٕ خٲطرٕ پرٛاران اتھن، یہِ گژھِ زانُن، یہِ چھُنہٕ دیٖنہٕ خٲطرٕ کٲم کران کینٛہہ، یہِ چھُ نفسہٕ کہِ تسکیٖن خٲطرٕ کٲم کران اتھن، یہِ چھُ شہوت خٲطرٕ کران کٲم۔ یُس شخص پسند کران آسہِ نتھن زِچھرس اندر لُکن ہٕنٛدۍ، بالخصوٗص تِمن ہٕنٛدٮ۪ن، یِم أمِس زِچھرس منٛز کُنہِ جایہِ مُقابلہٕ آرٲیی اندر آسن نتھن، تِہنٛدۍ عیب بوزُن آسہِ پسند کران نتھن، تِہنٛدۍ نقص بوزُن پسند کران آسہِ، تِہنٛدۍ عیب و نقص، یہِ ہسا گژھِ زانُن، یہِ چھُ کتھ مرضس اندر مبتلا، یہِ چھُ شہرت پسندی ہٕنٛدِس مرضس اندر مبتلا۔ یہِ چھُ زِچھرٕکِس اتھن مرضس اندر مبتلا ہنتھن۔ یہِ چھُ یژھان لُکن نِشن کیٛاہ ہنتھن؟ یہِ چھُ لُکن نِشن تِہنٛدۍ عیب یژھان زانُن نتھن۔ مےٚ کوٚر امہِ برونٛٹھ تہِ قول ذِکر۔ بیٚیہِ پاو بیٛاکھ اکھ قول یاد ہنتھن۔ ما أحب أحد الرئاسة إلا أحب ذكر الناس بالنقائص والعيوب۔ ییٚمِس شخصس تہِ زِچھرُک محبت موٗجوٗد آسن، تٔمِس چھُ پسند آسان لُکن ہٕنٛدۍ گٔژھۍ کیٛاہ یِنۍ، صرف ذِکر کرنن، صرف خٲمی تہٕ عٲب ہنتھ، صرف خٲمی تہٕ عٲب۔ امہِ کیو وقت گوٚو 1 منٹ سان، بہٕ کرٕ أتھۍ سۭتۍ اختتام۔ امہِ کیو آثارو اندر اکھ بوٚڑ بارٕ اثر، بوٚڑ بارٕ اثر انتھن۔ سُہ اثر چھُ کُس چیٖزن؟ ییٚلہِ یہِ پننہِ موٗجوٗدگی اندر موٗجوٗد پننہِ کھۄتہٕ بہتریٖن صلٲحیت وٲلِس کُنتھن آسہِ نہٕ نُمٲیندگی کران کِہیٖنۍ تہِ نہٕ، تٔمِس کُن آسہِ نہٕ لُکن نِوان کینٛہہ، تٔمِس کُن آسہِ نہٕ لُکن اِشارٕ کران کینٛہہ نتھن، تٔمۍ سُنٛد آسہِ نہٕ باوان کینٛہہ، بلکہِ تٔمِس برونٛٹھ کُن اننہٕ بجایہِ تٔمِس آسہِ پتھ کُن کڑان نتھن۔ یہِ گژھِ زانُن، یہِ چھُ کتھ مرضس اندر مبتلا؟ یہِ چھُ أتھۍ شہرت پرستی ہٕنٛدِس نتھن، شہرت پسندی ہٕنٛدِس زِچھرٕکِس مرضس اندر مبتلا۔ طلاب علمو، خیال تھٲیِو، تُہۍ چھِو مجلس اندر کُنہِ جایہِ موٗجوٗد، مجلس اندر چھِ ناخواندن ہٕنٛز، نہ زانن والٮ۪ن ہٕنٛز جماعت۔ ضروٗری چھَہن زِچھر یُس زن چھُہن، سُہ چھُ مجلس ہٕنٛز صدارت یۄس زن چھَہن، سۄ چھِ تۄہہِ کُن۔ مگر امہِ پتہٕ چھُ تۄہہِ پنُن اُستاد اژان، عالمو منٛز عالم، زانن والیو منٛز زانن وول، یُس مسجد اندر یا یُس اتھ مجلس اندر داخل گوٚو، ؤنِو طالب علم سُنٛد دل کیٛاہ گژھِ گژھُن؟ خۄش ہا کِنہٕ غمزد؟ کیٛازِ؟ الحمدللہ، وۄنۍ آو سُہ شخص یُس میانہِ کھۄتہٕ بہتر صلٲحیت تھاوان چھُ، یُس میانہِ کھۄتہٕ بہتر تتھ ذمہٕ دٲری ادا ہیٚکہِ کٔرِتھ، یۄس ذمہٕ دٲری بہٕ ییٚتٮ۪تھ ادا اوسُس یژھان کرُن۔ الحمدللہ، ییٚمۍ رب العالمیٖنن میانیو پھیٚکیو پٮ۪ٹھ یہِ ذمہٕ دٲری تُج، امہِ پتہٕ زونُن امیُک کُس ذمہٕ دار سُہ شخص، جواب دہی تہِ چھُ صُبنس کٔمِس؟ أمۍ سٕے۔ مگر ییٚلہِ اتھ برعکس خوشی ہٕنٛدیو آثارو بجایَن ڈٮ۪کس گیٖنۍ کھسن، دِلس رنج گژھِ، یہِ کمیُک اشارٕ چھُ کہِ یہِ انسان چھُ یژھان بہٕ گوٚژھُس کیٛاہ آسُن؟ زیُٹھ۔ بہٕ کۭتیاہ آثار کرٕ تۄہہِ بیان؟ کۭتیاہ آثار اتھ مرضس پرزناونہٕ کینتھ۔ ییٚلہِ انسانس یہِ چیٖز ناگوار گژھِ، میانہِ خٲطرٕ کیازِ چھُنہٕ جاے خٲلی کرنہٕ یِوان، میانہِ خٲطرٕ کیازِ چھُنہٕ استقبال کرنہٕ یِوان، میٲنِس کلامس کیازِ چھُنہٕ توجہ سان بوزنہٕ یِوان، بہٕ کیازِ چھُس نہٕ یِوان پرٛٮ۪تھ ساتہٕ کیٛاہ نُمایاں پٲٹھۍ برونٛٹھ کُن پیش کرنہٕ یِوان؟ یِم سٲری چھِ تِم آثار، یِم آثار أکِس انسانس أنٛدرٕ کنۍ یہِ چیٖز باوان چھن، ژٕ ہسا چھُکھ کٕمو اندر بُنیٲدی؟ نفسہٕ کیو پرستارو اندر، شہوت کِس مرضس اندر ڈُبِتھ، زِچھرٕچ بٮ۪ماری چھُنے نالہٕ ووٚلمُت۔ ژٕ چھُکھ تِمو فسٲدیو اندر، یُس ریوڑس اندر سٲرسٕے کیٛاہ کرِ فساد کرِ، چانہِ ذٔریعہٕ ہیٚکہِ نہٕ اصلاح گٔژھِتھ کینٛہہ۔ ژٕ امہِ کھۄتہٕ تہِ کھار تہٕ پانس کیٛاہ جنڈٕ، بہٕ ہسا چھُس اصلاحُک علم بردار۔ آثار چھِ واریاہ زیادٕ، اسباب چھِ واریاہ زیادٕ، علاج تہِ چھُ موٗجوٗد، علاج تہِ چھُ موٗجوٗد۔ علاج چھُ کُس؟ فاعبد اللہ مخلصا لہ الدین۔ أزکہِ دۄہ خٲطرٕ گوٚو ییٖژہن کٲفی، انشاءاللہ کُنہِ ساتہٕ یی موقعہٕ۔ یِم چھِ تِم کتھٕ یِمن پٮ۪ٹھ سیمینار گژھٕنۍ گژھن۔ یِم چھِ تِم موضوعات یِم زن جماعت کٮ۪ن تربیتی نشستن اندر سر فہرست گۄڈٕنیتھ ذکر گژھِ گژھٕنۍ یتھن۔ جماعت کٮ۪ن ذمہٕ دارنٕے ہوت نہٕ کِہیٖنۍ، بلکہِ جماعت کٮ۪ن یِم تہِ جماعتس سۭتۍ وابستہٕ اراکین چھن، یُس تِہنٛدٮ۪ن رگن اندر گوٚژھ آسُن اعتقاد بٔنِتھ خوٗنٕکۍ پٲٹھۍ دوان۔ مگر بدقسمتی چھِ یِمن موضوعاتن متعلق چھِ خوابِ غفلت اختیار یِوان کرنہٕ۔ مےٚ چھُ اُمید انشاءاللہ الرحمن ذمہٕ دار تہِ تھاوٮ۪ن امیُک خیال، کیازِ کٲنٛسہِ نتہٕ کٲنٛسہِ چھُ ہنتھن اتھ پھکس پردٕ تھوٚد تُلُن اور امہِ پتن اتھ اصلاح کرنٕچ کوٗشش کرٕنۍ۔ پروردگار دِیِن اسہِ اتھ اصلاح کرنُک توفیق۔ بارك الله لي ولكم في القرآن الحكيم ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين فاستغفروه من كل ذنب إنه هو الغفور الرحيم. والسلام عليكم ورحمة الله وبركاته.